راتس مےٚ دِتمے کۭتیاہ وِداع، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ راتس مےٚ دِتمے کۭتیاہ وِداع، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ کۭتیاہ زخم میٲنِس دِلس، کُس چُمبہِ در دِل باوکس۔ کۭتیاہ زخم میٲنِس دِلس، کُس چُمبہِ در دِل باوکس۔ مرہم یِمن ما ترٛیٚیِم مےٚ بیٛاکھ، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ وٕچھ، اعتقاد کیُتھ ہیٚچھناوان اَسہِ۔ اعتقاد کیُتھ ہیٚچھناوان اَسہِ اللہ رب العزت یتھ کلامس مطابق۔ دپان، "ولو انہم اذ ظلموا انفسہم جاءوک"۔ ییٚلہِ ہا پننٮ۪ن پانن پٮ۪ٹھ ظُلم کٔرِو، جاءوک، تیٚلہِ گٔژھِو أمِس پاک باز سٕنٛدِس، میٲنِس محبوب، میٲنِس مطلوب، میٲنِس مقصوٗد سٕنٛدِس دربارس منٛز۔ فاستغفر اللہ واستغفر لهم الرسول۔ تُہۍ مٔنٛگِو پننِس خۄداوندِ قدوٗسس گۄنہن مغفرت، دٮ۪و تُہنٛدِس حقس منٛز، تُہنٛدِس بارس منٛز کرِ یہِ پاک ذات نبی تاجدار صلی اللہ علیہ وسلم دعا، مغفرتُک دعا۔ توے چھِس دپان أسۍ، أسۍ ہٮ۪کو نہٕ ژےٚ ورٲے گٔژھِتھ۔ اَسہِ چھُ رۄبن دیُتمُت دربار چونُے ہومُت۔ مرہم یِمن ما کریم بیٛاکھ، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ پھٹنس آمژٕے ونتم ژےٚ کیٛاہ چھُے میٲنۍ دٕے۔ وۄنۍ مےٚ پھٹنس آمژٕے ونتم ژےٚ کیٛاہ چھُے میٲنۍ دٕے۔ جگرس مےٚ دِژٕتھ رول شراکھ، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ چھُم لول چھکھ نے وسان شراکھ، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ پھیرِتھ ژٕ ما زانٛہہ خبریا۔ پھیرِتھ ژٕ ما زانٛہہ خبریا۔ جگرس مےٚ دِژٕتھ رول شراکھ، پھیرِتھ ژٕ ما زانٛہہ خبریا۔ اللهم رب اشرح لي.